اَسہِ کَڑان تَتہِ بالَس پونٛسہٕ ہَن دِتھ ژےٚ پور اَتھ کھوٚڑ ژےٚ سانی پونٛسَن اَسہِ ییٚتہِ گَرِ گوٚمُت یِم زایہِ یِم پونٛسَے دِتھ تۄہہِ ہَتَے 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 اَسہِ کھٔتہِ ژٕ یُتھ پریشٲنی بٔلۍ ییٚتہِ نہ چھَکھ دِوان گِنٛدنہٕ نہ کینٛہہ تی دوٚپمَے نہ اَتھ تہِ اَتھ لَگاو ژٕ ترٛےٚ ہَتھ دوٚپمَے اَتھ لَگاو ژٕ ترٛےٚ ہَتھ پٲٹھۍ ٹیٖن چلٕے نَتہٕ کَرے حظ سُہ چھُ پانَے فٲصلہٕ یَتھ چھِ اَسہِ آز کَرُن آز گژھِ اَتَن فٲصلہٕ یَتھ آز أنی نہٕ ٹوٹَل کِہیٖنۍ دوٚپمَے آز أنی نہٕ ٹوٹَلَس کِہیٖنۍ آز أنی نہٕ ٹوٹَلَس کِہیٖنۍ